اللہ تبارک و تعالیٰ فرماوان، دپان، حقس مہٕ لٲگِو لباسِ باطل، بیٚیہِ حق مہٕ چھُپٲیِو، حق مہٕ چھُپٲیِو۔ عزیزانِ گرامی، وۄنۍ ونن لُکھ، کینٛہہ لُکھ ہٮ۪کن ؤنِتھ، تِمن چھِ واریاہ چیٖز آز حق باسان۔ نعوذ باللہ، نعوذ باللہ، ییٚتہِ ونان آز کل کہِ نعوذ باللہ، نعوذ باللہ، من کنت مولاه فهذا۔ تۄہہِ آسیو بوٗزمُت، بخیر، بہرحال مےٚ چھُنہٕ ضوٚرَتھ کینٛہہ۔ یِم لُکھ، من کنت مولاه فهذا علی مولاه چھُ صرف علی ابن ابی طالب، بیٚیہِ ہیٚکہِ نہٕ کانٛہہ ٲسِتھ، باقٕے چھُنہٕ کانٛہہ۔ تُہۍ چاہے بیٚیہِ کانٛہہ ناو یژھِو اَتھ منٛز بناوُن، ولایت علی ابن ابی طالب و اولادہ، تَمہِ علاوٕ چھَنہٕ ولایت کٲنٛسہِ ہٕنٛز۔ عزیزانِ گرامی، علی وول چھُنہ، علی وول، علی وول ہیٚکہِ اَن پَڑھ ٲسِتھ۔ یُس زَن یُس علیَس زانان چھُ، سُہ ہیٚکہِ اَن پَڑھ ٲسِتھ۔ اَنٛگوٗٹھٕ چھاپ تہِ ہیٚکہِ ٲسِتھ، اَنٛگوٗٹھٕ چھاپ تہِ ہیٚکہِ ٲسِتھ، مگر جٲہِل ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ جٲہِل ہیٚکہِ نہٕ ٲسِتھ کینٛہہ، تِکیٛازِ کہِ علی چھُ حق۔ علیَس منٛز، علیَس خٲطرٕ یُس زن اکھ منفرد کلام پروردگار عالمیٖنن بذریعہ پنُن نبی واتنو، یِم چھِ منفرد کلام۔ قرآنس منٛز تہِ یا بوٗزمُت تہِ اگر آسیو، اکھ چھُ لا الہ الا اللہ، بیٛاکھ چھُ، دِیِو بوزنہٕ، وۄنۍ بوٗزِو، وۄنۍ ییٚلہِ بوزُن چھُ تیٚلہِ بوٗزِو۔ لا الہ الا اللہ، لا فتیٰ الا علی۔ اللہم صل۔ کِہیٖنۍ توٚر نہٕ فِکرِ۔ علی، علی۔ کیٛاہ توٚر نہٕ فِکرِ؟ صلوات، اللہم صل۔ منفرد چیٖز، لا الہ الا اللہ، نہیں ہے کوئی خدا سوائے خدا۔ چھُنہٕ کانٛہہ خدا سوائے خدا۔ یپٲرۍ کیٛاہ چھُ؟ لا فتیٰ الا علی۔ تور مہٕ وٲتِو، سُہ گژھِ یِمن خٲطرٕ گوٚب۔ لا الہ الا اللہ، ہے نہیں کوئی خدا گر خدا، لا فتیٰ الا علی، ہے کوئی نہیں مرد سوائے علی کے۔ وآل محمد۔ اللہم صل علی محمد۔ تیٚلہِ اگر اکھ چیٖز ونو، بوٗزوا؟ بوٗزوا؟ ہاں، بوزُن چھُوا؟ بوٗزِو تیٚلہِ۔ لا الہ الا اللہ کُس ونان؟ خۄدا ما ہیٚکہِ پانہٕ ؤنِتھ؟ ہاں؟ کُس ونان؟ لا الہ الا اللہ تہٕ ژٕ تہٕ بہٕ ونان۔ ہاں؟ لا الہ الا اللہ، ژٕ تہٕ بہٕ ونان۔ لا فتیٰ الا علی، پروردگار ونان۔